علیکم۔ جماعت ٲٹھمہِ جمٲژ خٲطرٕ تہٕ بیٚیہِ شیٚیِمہِ جمٲژ خٲطرٕ۔ گوٚبرو، یہِ چھُ کشمیٖری سبجکٹ تہٕ یہِ چھُ دُشوین یِمن کلاسن ہٕنٛدِ خٲطرٕ، ٲٹھمہِ جمٲژ تہِ تہٕ بیٚیہِ چھُ سِکِستھ کلاسس خٲطرٕ۔ یِمن جُملن سٔنِو۔ تہٕ بہٕ پَرٕ جُملہٕ، کرٛٮ۪کہٕ ناد سۭتۍ چھُ کَنَن زَر پٮ۪وان۔ گوٚو گۄڈٕنیُک جُملہٕ۔ دوٚیِم جُملہٕ چھُ، شُرۍ چھِ چاے چٮ۪وان۔ ترٛیٚیِم چھُ، تبردار چھُ زیُن پھہلاوان۔ ژوٗرِم چھُ، ماشٹر جِیَن چھُ سبق پَرنومُت۔ پوٗنٛژِم چھُ، اَسہِ کھیوٚو بَتہٕ۔ شیٚیِم چھُ، شُرۍ گژھن پگاہ سٲلَس۔ پٮ۪وان، چٮ۪وان، پھہلاوان، پرناوان، کھیوٚن تہٕ گژھُن۔ یِم سٲری لفظ چھِ بیوٚن بیوٚن کامٮ۪ن ہٕنٛز باوَتھ کران۔ سُہ پرٛٮ۪تھ کانٛہہ لفظ یَتھ منٛز کُنہِ کامہِ ہٕنٛز باوَتھ آسہِ یا یِمن سۭتۍ کُنہِ کامٮ۪ن ہٕنٛز باوَتھ آسہِ سپدان، سپدیمژٕ آسن یا سپدان واجیٚنۍ آسہِ، چھُ کرٛاوُتھ۔ کرٛاوتِس چھِ فعل تہِ وَنان۔ اَتھ منٛز چھُ کانٛہہ نَتہٕ کانٛہہ زمانہٕ ضروٗر موجوٗد آسان۔ وۄنۍ ژارو یِم جُملن منٛز کرٛاوُتھ۔ کرٛاوُتھ گوٚو فعل، یُس کٲم آسہِ کران۔ گۄڈٕنیُک جُملہٕ چھُ، آلوٗدگی چھِ ہُران۔ آلوٗدگی چھِ ہُران۔ اَتھ منٛز کُس چھُ کرٛاوُتھ؟ اَتھ منٛز چھُ کرٛاوُتھ ہُران۔ کیٛاہ چھُ؟ ہُران۔ دوٚیِم چھُ اَتھ، مامہٕ راج چھُ کِتاب پَران۔ مامہٕ راج چھُ کِتاب پَران۔ اَتھ منٛز چھُ پَران گوٚو کرٛاوُتھ۔ پَران کیٛاہ گوٚو؟ کرٛاوُتھ۔ مےٚ کوٚر بٲتھ یاد۔ مےٚ کوٚر بٲتھ یاد۔ یاد گوٚو اَتھ منٛز، یاد کَرُن۔ یاد گوٚو اَتھ منٛز کرٛاوُتھ۔ ژوٗرِم گوٚو، اَسہِ گژھو کٲلۍ کٮ۪تھ ماتامال۔ أسۍ گژھو کٲلۍ کٮ۪تھ ماتامال۔ گژھو، یُس گژھو گوٚو، سُہ گوٚو کرٛاوُتھ۔ سُہ واتہِ سُلہِ، سُہ واتہِ سُلہِ۔ گوٚو واتہِ، واتہِ گوٚو کرٛاوُتھ۔ شیٚیِم چھُ، شُرۍ چھِ گِنٛدان، شُرۍ چھِ گِنٛدان۔ گِنٛدان چھُ اَتھ منٛز یِوان کرٛاوُتھ۔ کیٛاہ چھُ یِوان؟ کرٛاوُتھ۔ باقی وَسَلام بیٹا۔